اطوار میں، آوچہ اطوار میں، آوچہ اطوار۔ اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين۔ پروردگارا، کر سانٮ۪ن گۄناہن مغفرت۔ یا اللہ، کر سانٮ۪ن عٲبن پردٕ پوشی۔ یا اللہ، کر سٲنۍ کٔرمٕتۍ خطا معاف۔ اے میانہِ رۄبا، منگان چھِ از، کر سانٮ۪ن گۄناہن مغفرت۔ میانہِ رۄبا، یِمو ذمہٕ دٲری تھٲو دعا کرنٕچ، تِہنٛدِ خانہٕ کر آباد۔ رۄبا، ییٚمِس میٲنِس بابس چھُے گژھُن زیارت کرنہِ، کریم خدایا، یِہُنٛد سفر بناو سہل تہٕ آسان۔ کریما، وتہِ وتہِ کٔرزٮ۪س پنٕنۍ حفاظت، تِم کامہِ کرنُک دیٖزٮ۪س توفیق۔ میانہِ رۄبا، یِمن ژےٚ حُکم فرموو۔ میانہِ خدایا، منگان چھِ یِم طالبِ علم، تِم کرُکھ کامیاب۔ میٲنۍ اکھ بیٚنہِ چھے میانہِ رۄبا، ادارے صوت الاولیاء سوٗزِن 1100 رۄپیہِ۔ میانہِ رۄبا، دعا کرنٕچ تھٲوٕن ذمہٕ دٲری۔ پگاہ چھُس امتحان، کریم خدایا، کٔرزٮ۪ن کامیاب۔ میانہِ رۄبا، کٔرزٮ۪ن کامیاب۔ میانہِ رۄبا، کٔرزِ سلیکشن عطا۔ اے مولا، منگان چھِ تٕہنٛزن عرضین، کٔرزِ دستخط۔ یا اللہ، یِم بے اولاد چھِ، تِمن سوٗزِ رٕتۍ اولاد۔ کۄکرناگ پٮ۪ٹھ میون اکھ عزیز، پلہل پٮ۪ٹھ میون اکھ عزیز، ذمہٕ دٲری تھٲوٕکھ دعا کرنٕچ۔ مولا، بے اولاد چھِ، تِمن کر اولاد صالح، تِمن کر اولاد نرینہ عطا۔ یتھ جماعتس منٛز یس یہِ نیک حاجت تس تہِ کر روا، یس یہِ نیک مطالب تس تہِ کر روا۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ معزز حاضرین، اللہ تعالیٰ ہس کُن چھُ لکھ لکھ شُکر ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اَسہِ بیٚیہِ اَکہِ لٹہِ یتھ جمعہ کِس موقعس پٮ۪ٹھ پانہٕ ؤنۍ ملاقات کرنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول تاجدار صلی اللہ علیہ وآلہ وصحبہ وسلم پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدی۔ چونکہ یہِ چھُ ماہ شعبان المعظمُک ٲخری جمعہ، خبر غالباً ما آسہِ از نمازِ تراویح تہِ ادا کرٕنۍ۔ الحمدللہ رب العالمین، شُکر تس ذاتِ پاکِ حضرت اللہ جل شانہس کُن، ییٚمۍ رۄبن أسۍ وُنیُک تام بصحت و سلامت تھٲوۍ اور اسہِ دیُتُن یہِ ماہ رمضان عطا کرنُک، کوٚرُن اسہِ عطا اور أسۍ کٔرِن ییٚمہِ کِس رحمتس الحمدللہ امیدوار۔ چونکہ یِنہٕ وول جمعہ آسہِ انشاءاللہ ماہ رمضان المبارکُک، انشاءاللہ المستعان۔ پروردگار عالمین دِیِن اسہِ ماہ رمضان چہِ روزٕ درنُک توفیق انشاءاللہ۔ اللہ تعالیٰ کٔرِن سٲنِس نارس گُلزار اور اسہِ کٔرِن امہِ کِس رحمتس امیدوار۔ آیتِ مبارکہ کٔر مےٚ قرآن مقدسٕچ تۄہہِ برونٛٹھ کنہِ تلاوت سورہ بقرہ منٛز۔ اتھ آیتِ مبارکس اندر چھُ اللہ تبارک و تعالیٰ فرماوان، شهر رمضان الذي أنزل فيه القرآن۔ رب فرماوان، یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز مےٚ نٲزِل کوٚر قرآن مجید۔ اور اکثر أسۍ یتھ ماہ رمضان المبارکس اندر تلاوت کران قرآن مقدس، پانہٕ رسول خدا صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ اور اسہِ تہِ پزِ یتھ ماہ رمضان المبارکس اندر امہِ قرآن مقدسُک زیادٕ زیادٕ مطالعہ کرُن، تلاوت کرٕنۍ اور امہِ کٮ۪ن فیوضاتن، برکاتن امیدوار گژھُن۔ دِو اللہ تعالیٰ سانٮ۪ن دِلن ہُنٛد زنگار کرِ ختم۔ اور رب کرن بیان أتھۍ سورہ مبارکس اندر، فرماوان، هدى للناس، یہِ قرآن ہسا چھُ ہدایت۔ یہِ قرآن چھُ تمام لُکن ہٕنٛدِ خٲطرٕ۔ یعنی یُس تہِ اتھ قرآن مجیدس پرِ بصدق دل، تٔمۍ سٕنٛدِ خٲطرٕ چھُ قرآن مجید ہدایت۔ تٔمۍ سٕنٛدِ خٲطرٕ چھُ قرآن مجید مشعل راہ۔ تٔمۍ سٕنٛدِ خٲطرٕ چھُ قرآن مجید ہدایتُک ذریعہ، تقویُک ذریعہ، پرہیزگٲری ہُنٛد ذریعہ۔ مگر یُس اتھ قرآن مجیدس تلاوت کرِ، فرمو اللہ تبارک و تعالیٰ، فرمون، فمن شهد منكم، یُس تۄہہِ منٛز لبہِ ماہ رمضان، یُس تۄہہِ منٛز، یعنی ییٚمِس اللہ تعالیٰ ماہ رمضان عطا کرِ، واتنو پروردگارن اتھ ماہ رمضانس تام، اللہ تبارک و تعالیٰ چھُس فرماوان، منكم الشهر فليصمه، تٔمِس پزن امہِ ماہ رمضان چہِ روزٕ درنہِ۔ تٔمِس پزن امہِ ماہ رمضان چہِ روزٕ درنہِ۔ مگر یُس بٮ۪مار آسہِ، ومن كان مريضا، ییٚمِس تکلیف واتہِ یِمو روزو سۭتۍ، زُوس واتٮ۪س اثر، خطرات واتنس، مرنُک آسٮ۪س کیٛاہ اندیش، سُہ مہٕ بِہِن تیٚلہِ، سُہ ییٚمہِ ساتہٕ ٹھیٖک گژھِ، تمہِ ساتہٕ برِ تِم ماہ رمضان چہِ روزٕ، یعنی قضا کرِ تِمن روزٕ۔ معاف چھس نہٕ، معاف چھس نہٕ کینٛہہ۔ مگر یُس وۄنۍ ہٹا کٹا اوس، وُنہِ چھُ ماہ رمضان یِنٕے، تٔمۍ لوگ ڈاکٹرس ونُن، ڈاکٹر صٲب، مےٚ بنیا روزُن؟ بہٕ حض چھُس شُگر پیشنٹ، مےٚ بنیا روزُن؟ دپان، شُگر پیشنٹن ییٖژاہ فاسٹنگ کرٕنۍ پزِ، اگر تیوٗت فاسٹنگ کرِ، أمِس چھُ تیوٗتاہ فٲیدٕ، تیوٗت گژھِ أمِس کنٹرول کیٛاہ؟ شُگر۔